تتہِ کیٛاہ کَرٕ روزِ محشرس تتہِ خاصن تہٕ عامن آسہِ تلواس شیخ نور الدین نورانی رحمت اللہ علیہ گوٚو شیخ نور الدین نورانی رحمت اللہ أمِس سٲری واریاہ دَپان یہِ کَرِ اَسہِ وَسالت یہِ بَچایہِ اَسہِ أمِس منٛگن أڑۍ لُکھ سُہ دَپان تَتہِ کیٛاہ کَرَتھ روزِ محشرس تَتہِ خاصن تہٕ آمن آسہِ تلواس تَتہِ خاص ٲسۍتَن کانٛہہ عام ٲسۍتَن کانٛہہ سارنٕے آسہِ نَٹھ در دربارِ حضرتِ اللہ اور یِہوے شیخ کَران بیان تَتہِ آسہِ خاصن تہٕ آمن تلواس یہِ چھُ ییٚتے مول یہِ چھُ ییٚتے موج یہِ چھُ ییٚتے بوے یہِ چھُ ییٚتے بیٚنہِ مول پلزِنہٕ گوٚبرس تمہِ گٹہٕ کارے صبر روزنہٕ صٲبِرن تِم تہِ کھٮ۪ن ترٛاس مول کَتہِ پلزِ گوٚبرس فرموکھ یہِ آسہِ سُہ گٹہٕ کانٛت یہِ چھُ دُنیاہس انٛدر لڑٲے میٲنِس نیٚچِس گوٚژھ آسُن فلٲنۍ قٕسمٕچ بِلڈِنٛگ میٲنِس نیٚچِس گٔژھ آسٕنۍ واریاہ زیادٕ پراپرٹی میٲنِس نیٚچِس گوٚژھ آسٕنۍ واریاہ زیادٕ مالہٕ دولت مگر یہِ کَران بیان شیخ شیخ نور الدین نورانی رحمت اللہ علیہ مول پلزِنہٕ گوٚبرس تمہِ گٹہٕ کارے صبر روزنہٕ صٲبِرن تِم تہِ کھٮ۪ن ترٛاس